کیٚنٛہہ ؤری برونٛٹھ چھُس بہٕ أکِس جایہِ مسجِد اندر خۄطبہٕ دِوان. پگہہ چھُ عرفہٕ کٲلکیتھ چھِ عیٖد. مسجِد اندر چھِ أسۍ کران مشورٕ شامنس شام نٮ۪ماز پرنہٕ پتہٕ. ترٛیِم پور چھُ مسجِد بناوُن, زٕ پور چھِ گٔمٕتۍ مُکمل. اتھ ترٛیمِس پورس چھِ ٹاٹھ انٕنۍ پگہہ دۄہس انٛدرٕے. صُبحس أنۍ زیو فجرس پٮ۪ٹھ پونٛسہٕ کینٛہہ سۭتۍ سٲری, تہٕ تاکہِ پگہہ دۄہس انٛدر انو ترٛیمِس پورس ٹاٹھ. کٲلکیتھ چھِ پرنہٕ ییٚتہِ عیٖز نٮ۪ماز. یہِ چھُ کالس فٲصلہٕ کران, ٹھیٖک چھا؟ گٔے مسجِد اندر چھِ فُل مسجِد, یِتھے پٲٹھۍ چھِ لُکھ فُل. گٔے یہِ صُبحس, صُبحس یِمو فجرس, أسۍ یِمو وۄنۍ تہٕ پونٛسہٕ ہیٚتھ, اوٚنوا کیٚنٛہہ سا, یتھ انو ٹاٹھ. أسۍ ییٚلہِ مسجِد ژایہِ, اتہِ چھِ ٹاٹھ ترٲیِتھ ترٛیمِس پورس. ترٛیمِس پورس چھِ ٹاٹھ ترٲیِتھ. تنہٕ پٮ۪ٹھ عیٖدم, وُنہِ چھنہٕ پیی تِم کٔمۍ ترٲے. وُنہِ چھنہٕ پیی إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله حق تقاته يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد رسول الله صلى الله عليه وسلم وشر الأمور محدثاتها أنا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم إن الذين يتلون كتاب الله وأقاموا الصلاة وَأَقَامُوا الصَّلَاةَ وَأَنْفِقُوا مِمَّا رَزَقْنَاهُمْ سِرًّا وَعَلَانِيَةً يَرْجُونَ تِجَارَةً لَنْ تَبُورَ لِيُوَفِّيَهُمْ أُجُورَهُمْ وَيَزِيدُهُمْ مِنْ فَضْلِهِ إِنَّهُ غَفُورٌ شَكُورٌ وقال النبي صلى الله عليه وسلم قال الله عز وجل يا ابن آدم انفق على متفق عليه اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم أرنا الحق حقا وارزقنا اتباعه
وارنا الباطل باطلا وارزقنا اجتنابه. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وزخاب همومنا وغمومنا. اللهم استر عوراتنا وامر عوراتنا. اللهم استر عوراتنا وامر عوراتنا. اللهم اتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اهدنا واهدي أولادنا. اللهم اهدنا واهدي عيالنا. اللهم احفظنا واحفظ ديننا. اللهم احفظنا واحفظ ايماننا. اللهم احفظنا واحفظ اولادنا. اللهم احفظنا واحفظ اموالنا. اللهم اشفنا فانك خير الشافين. اللهم ارحمنا وانت خير الراحمين. اللهم ارزقنا وانت خير الرازقين. اللهم تقبل صيامنا. اللهم تقبل صيامنا. اللهم تقبل قيامنا. اللهم تقبل قيامنا. اللهم تقبل قيامنا وركوعنا وسجودنا. وركوعنا وسجودنا وتلاوة القرآن. اللهم اشف مرزانا ومرزى الحاضرين. اللهم اشف مرزانا ومرزى السائلين. واغفر لموتانا وموتى المؤمنين. وصلى الله على النبي وعلى آله وصحبه أجمعين. آمين يا رب العالمين. يملا إلى يدي جد صدا مجسوي نبي مجسوي نبي. يملا إلى يدي جد صدا مجسوي نبي مجسوي نبي. يمي ون چو مولا اك خدا مچسوي نبي مچسوي نبي. يمي ون چو مولا اك خدا مچسوي نبي مچسوي نبي. يس رحمت للعالمين يسوي شفيع المذنبين. يس رحمت للعالمين يسوي شفيع المذنبين. يسوي محمد مصطفى مچسوي نبي مچسوي نبي. يسوي محمد مصطفى مچسوي نبي مچسوي نبي. يمي ونه چو مولا اك خدا مچسوي نبي مچسوي نبي. يمي سيلن خندي بان بري. يمي فاك بچ غدي سير كري. يمي سيلن خندي بان بري. يمي فاك بچ غدي سير كري.
یمی روز دری دری پرسنا میچو سوی نبی یمی روز دری دری پرسنا میچو سوی نبی یمی لای لای دی دیتو صدا میچو سوی نبی ہندس چجرمک اعتراف فرمو خسے از چوئی چماف ہندس چجرمک اعتراف فرمو خسے از چوئی چماف یمی بدل کاشی ہوت نزا میچو سوی نبی یمی بدل کاشی ہوت نزا میچو سوی نبی یمی ون چو مولا اکھ خدا میچو سوی نبی یوس شیب بو طالب کشیر یوس بدر احد کچھوی امیر یوس شیب بو طالب کشیر یوس بدر احد کچھوی امیر یمی طائف کور نیک دعا میچو سوی نبی یمی طائف کور نیک دعا میچو سوی نبی یمی لا الہ یتی جت صدا میچو سوی نبی یمی ون چھو مولا اکھ خدا میچو سوی نبی صلی اللہ علیہ وسلم سری تعریف اللہ تعالی حق کائنات لا شریک مالک لا شریک خالق اس رب العالمین چھو توفیق دیون مسلمان پنی گھر ترویت اللہ تعالی سندس گھر سندر مجتمع یہ اللہ تعالی سن فضل تسن کرم امن سچار امن مجلسن ہند خاطر یہ مجلس چھ برکت واجن مجلس عظمت واجن مجلس بالعموم ہمیش بالخصوص یلی رت یا سے مغفرت رت یلی ام دو حسن اللہ تعالی سن مغفرت سوت اسن رحمت سوت پور اور ام پتہ سن مسلمان روزدار کر انسانی روز قبول رب کائنات ام پتہ سن افطار ٹائم نزدیک قبولیت وقت کر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ماہ رمضان لب لباب یہ تو بوز میں نے عزیز اس نش ماہ رمضان چھو تربیت ماہ رمضان چھو مغفرت
ییلی تمام عباداتم نظر تراو بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم تمام دعاغن خند مجموعہ شو دعا کرن گچن دعا سہر وقتن گچ منگن ربس نمازو پت گچ منگن ربس افطار وز گس کرن زار پار ربس پنن عیال گس انن جمع ربس گس کرن زار پار ربا سن تماہ تن جمع افطار برو پانچ دہ منٹ اگر زیادہ ٹائم یین عیال کر جمع ولس موج چچک روزدار روزن فیرین کرنے از کانچن پروائے کوڑا ولست چیتی روزن ڈونے از کانچن پروائے نش موہنی واس گری کیا سن بروپان یت یمن ات بٹاؤن یمن سادن کامی یمتش روزدار پتگر افطار سوس نلس تیار گچ تیار اگر افطار سوس نفیرین تیار اگر افطار سونی کمی اس تیار کرنے سندر صبر چی ہشناون ماہ رمضان کر صبر کر زار پار رب سندر بار انسات چانی دہان ایم الفاظ نیرن ویلز آیالس ماز آسک یک جا دعا کرن ادعا کری قبولیت حضرت اللہ تنتیوس قبولیت باقی نرتن مگر یچ جا دے پہن گارنٹی دیون ربی کائنات یچ جا دے پہن گارنٹی بذریعہ محمد رسول اللہ دعا فرمو رسول اللہ صلی اللہ علیہ وسلم تمس بندس کور خیر کثیر عطا رب کائناتن یم سن خاطر دعاک درواز گو یل پان تشو دعا کرن مولی صاحب دعا کرزے پھلین امام دعا حض کرزے بزرگا دعا حض کرزے مولی صاحب چاہز کرزے میانی خاطر دعا بکر چانی خاطر دعا یم سن خاطر یہ دعاک درواز یل گو فرمو محمد رسول اللہ امس کور خیر کثیر عطا رب کائنات اچھ بامبر آس بامبر آس باقی خاطر یہ پنی خاطر آس اس امس ساتھ چھنے سے ٹائم ہی یہ بد قسمتی یت قومس امس ساتھ پنی خاطر اس مانگن امس ساتھ چھ امس کوت قومس مشتی گس دعا پنی خاطر یم گزرے تہنی خاطر مالس ماجین خاطر اولادن ہن ہدایت خاطر پنی مغفرت خاطر پنی حاجات انن ربس بروکن ربا بیمار دیری چھولمت ڈاکٹر کر لایا علاج بکود گس ربا کوڑی مول چھس پرارن اوسس وریس ماہ رمضان یی بکرے زار پار میون مسل گس حل یہ از خفیہ کہن چھن بوزن دشن لڑی چھ غفار صاحب پڑھن نماز امس چھن پائی کھوڑیان چھ مشتاق صاحب پڑھن لڑی نماز امس تہ چھن پائی چھ منگن یہ چھ زانن حضرت اللہ ایم اے حض کورم پی ایچ ڈی حض کورم بے روزگار چھس لکھم پام دیون وت سلی پہن حض کر زہر پار در دربار حضرت اللہ کہن رتن گوئی غلط ترہن ورین ژتجہن ورین گوئی غلط پتم ماہ رمضان درت توب کرت بی گوئی غلط بی دتی موقع رب کائنات یاز بی رب سن دربار یم حاجات چھینا و اذا سالک عبادی انی فانی قریب رب فرماون یت سورس اندر گڑتی روزن ہن ذکر پتی روزن ہن ذکر درمیان اندر رب فرماون امن روزن ہن فلسف
اگر گۄڈٕ تہِ روزن ہٕنٛز ذِکِر پتہٕ تہِ روزن ہٕنٛز ذِکِر منٛز کٔنۍ رۄب فرماوان ویزا سالک عبادی انی فانی قریب اصوٗل چھُ ییٚلہِ کانٛہہ سوال کرِ أمِس ؤنِو جواب یا رسول اللہ یسلونک عن الروح یِم تۄہہِ روحس متعلق پرژھن چھِ سوال کُل یِمن فرمٲیِو امر ربی سُہ چھُ امرِ حضرت اللہ اصوٗل چھُ یی یِم تۄہہِ سوال چھِ کران رۄب چھُس فرماوان یِمن ؤنِو جواب یا رسول اللہ صحیح چھا مگر ییٚتٮ۪ن چھُ اصوٗل نٮ۪بر کتھ ویزا سالک عبادی یِم میٲنۍ بندٕ ژےٚ سوال چھی کران ویزا سالک عبادی انی یِم میٲنۍ بندٕ ژےٚ مےٚ متعلق سوال چھی کران جواب گوٚژھ آسُن یِمن ون حظ یا رسول گوٚژھ نہٕ آسُن اتہِ چھُ یی نہٕ کُل کُنہِ جایہِ ما چھُ کیازِ ییٚلہِ رۄبس پنٕنۍ ذِکر آیہِ نہ پنٕنۍ دٔلیٖل آیہِ نہ رۄب العالمیٖن فرماوان تُہۍ کر فرمٲیہُکھ بہٕ وَنکھ پانے بہٕ چھُس تِمن نزدیٖک یوٗت چھُ رۄب نزدیٖک تُہنٛدِ فرماونہٕ بغٲر چھُ رۄب فرماوان اِنی قریٖب بہٕ چھُسکھ نزدیٖک تِمن یِم حاجات چھِ تِم یِن میانہِ دربار ترٲیِن پنٕنۍ حاجات مگر منٛگن والی ییٚلہِ منٛگیکھ اِنی قریٖب اُجیٖبُ دعوت الداع بہٕ چھُس منٛگن وٲلۍ سُنٛد منٛگُن کران قبوٗل تواریٖخ چھِ گواہ تُہنٛدِس بابس گوٚو غلط مےٚ منٛگُن مےٚ کوٚرُس معاف موٗساہس پیٚیہِ ژۄچہِ ہِنٛز ضروٗرت مےٚ دِژٕس پکہٕ ژۄٹ تیار کران واجِنۍ تہِ ییٚلہِ مےٚ کُن آو یوٗنُس علیہ صلاتُ وسلام کھیوٚو گاڈِ سۄ گٲڈ کھیٚیہِ بیٚیہِ گاڈِ پتہٕ وٲژ تاتُ سراہس انٛدر اگر نہٕ بہٕ پیٚیسٮ۪س یاد قرآن چھُ قیامت گژھِ ہے بپا گاڑِ ہِنٛدِس شِکمَس أنٛدرٕے تھاوان مگر مےٚ لوٚگ یہِ ناد مےٚ لوٚگ نہٕ چارے تَتہِ گاڑِ ہِنٛدِس شِکمہٕ منٛز کَڑنَس گاڑِ ہُنٛد کرٛہن ماز بنووُن سجدٕ گاہ اَمہِ پتہٕ کوٚرُن زارٕ پارٕ در دربارِ حضرتِ اللہ ییٚلہِ مےٚ آلو کوٚرُن نا اُجیٖبُ دعوت دایہِ عزادان ییٚلہِ مے موٚنٛگُن مےٚ منٛگن والہِ ماہِ رمضانس انٛدر ہیٚچھِ زِ ییٚلہِ مےٚ منٛگیکھ تیٚلہِ مے یوت ییٚلہِ مےٚ منٛگیکھ یِنہٕ کٔنٛڈِ خارن تہِ منٛگن آسٮ۪کھ یِنہٕ برٛمنن برٛنن تہٕ برٛمزن تہِ آسٮ۪کھ ایزان گژھان یِنہٕ قبرن تہِ آسٮ۪کھ منٛگن یِنہٕ استانن تہِ آسٮ۪کھ دَشہِ گنٛڈن ییٚلہِ مےٚ منٛگیکھ تیٚلہِ مے یوت پتہٕ وُچھ اُجیٖبُ دعوت دایہِ عزادان فل یستجیبوا لی ولیؤمنوا بی ییٚلہِ ایماندار سان ایمان سان ژٕ مےٚ کُن یِکھ نا ژےٚ آسہِ وٕنہِ زبٲنۍ پٮ۪ٹھٕے یہِ آسہِ قبوٗل کوٚرمُت ذاتِ ذوالجلالِ حضرتِ یہِ چھُ وعدٕ کران کُس حضرتِ اللہ دعا منٛگن ٲسِو گوٚبرو پنٕنۍ پنٕنۍ حاجات چھِ سارنٕے چھِنا کینٛہہ حاجات چھِ ہٮ۪کان أکِس بیٚیِس ؤنِتھ کینٛہہ حاجات چھِ تِم چھِ سیٖنَس أنٛدرٕے أنٛدرٕ رۄب العالمیٖن کٔرِنا سٲنۍ سٲری حاجات روا مگر دعاہن انٛدر افضل دعا عرضاو کرنہٕ اسہِ ؤنۍ تو دعاہو أنٛدرٕ کُس چھُ افضل دعا یا رسول اللہ صلی اللہ علیہ والہِ وسلم فرماوان افضل الدعاء الحمد للہ افضل الدعاء الحمد للہ افضل دعا گوٚو تعریٖف افضل دعا گوٚو رۄبہٕ سٕنٛز ثنا افضل دعا گوٚو رۄبہٕ سُنٛد حمد کرُن بیان رۄبہٕ سُنٛد شُکر کرُن بیان یہِ کوٚر افضل دعا بیان محمد رسول اللہ صلی اللہ علیہ والہ وسلم ایمان و عمل چھِ کِتاب ایمان و عمل چھِ کِتاب مولانا عبدالرعوٗف رحمانی جنڈا نگری علیہ رحمہ سٕنٛز أتھۍ اندر چھُ علامہ ابن جوزی رحمت اللہ علیہ سٕنٛدِ حوالہٕ تسٕنٛز کِتاب المنتظم ناو کِتابہِ گُنہٕ واقع واقع چھُ المنتظم کِتابہِ ہُنٛد اوٚنمُت چھُ
ایمان و عمل ناو چھ کتاب اندر عبدالرؤف رحمانی جنڈا نگری علیہ رحمان یہ چھ لیکن ات اندر حافظ الحدیث ابو عمرو ابراہیم خفاف رحمت اللہ علیہ بزرگاخ ولیاخ ابو عمرو ابراہیم خفاف رحمت اللہ علیہ انسی آو سویل اس ماہ رمضان ہچناون اس روزدارس افطار کرنا تمس تیوت ثواب یوت روزدارس بیش جنت بشارت دیون ربی کائنات اس گیٹ تھون گوڑے بند اکھ گھنٹہ برونٹھ چھنا کریو گیٹ بند پتہ یون امی ساتھ مسافر ون سری صاحب دپان یل نا سمجھی یہ روزن ہن فلسف تیل کیا فائدہ سے روزت فلسف صبح پر شام تام چون فاقے روزن یہ گوس ہے فلسف سمجھ یون کہ میون فاق روزن چھ میں اشارہ دیون تیہند حال تیہند پرسان کر یم فاقے شاس اس تھون درواز بان چھنا سویل آو سویلن دود اللہ تعالی سنناو ہے کیسا دیو در رائے حضرت اللہ ولی خدائن ون بزرگن ون ابو عمرو ابراہیم خفاف رحمت اللہ علیہ ایم ون پنس غلامس دبنس امس دسا سویلس آگ درہم ام تل درہم تو نیون سویلن یہ روٹ سویلن پڑ الحمدللہ افضل دعا کیا الحمدللہ ام پڑ الحمدللہ ابراہیم خفاف رحمت اللہ علیہن بول دبن ام روٹ مینش دینار تعریف کرن رب العالمین سے میں چھ رب سن تعریف کرن سٹھا پسان غلام سن ول سیوج امس دہ دہ درہم بی امس دہ بی دہ درہم کڑ غلام دہ درہم تو دتن سویلس سویلن یل رٹ ام پڑ الحمد للہ رب العالمین وہ رو نسحان یہ بوز ابراہیم خفاف رحمت اللہ امن سویلس ول سیوج ام کڑ بی دہ درہم تو دتن امس سویلن یل رٹ سویلن پڑ اللہم لک الحمد دہ درہم یل بی رٹن اللہم لک الحمد ابراہیم خفافن بوز ام کڑ بی دہ درہم تو دتنس سویل چھ بدلاون رب سن تعریف چھ کرن مگر بدل بدو الفاظ خود چھ دہ دہ درہم ہاتھ یا زاد درہم یلے امس سمے یلے ہدم یا دون ہتن ہن درہم امی روٹ امس سل نیر جال اللہ علیک وافیتا باقیا وہ کرن رب زار پر ربا یہ تھون خیر آفیت سندر امس اس مالس کر برکت وہ پیوس یہ یاد ہوتا مس رب سن تعریف کرن وہ چھ ربس مگر امس خاطر ام کو رات باند ابراہیم خفافن کو رات باند غلامن دوپس یہ اتام رب سنوس تعریف کرن چوسس دیون ون لیکن چوین تعریف کرن تو چکر رات باند دبنس ام لگنا مین تعریف کرن رب سن قسم اگر یہ رب سن دی یو تعریف کری ہے یہ دیگا سے تعریف کرن کرن بت روز حاس دیون بت تھکان امس گو مشت ون رب العالمین ام لگ مین تعریف کرن تعریف شبن نمی تعریف شبن بزات زل جلال حضرت اللہ اوی ون ون ول دپن یا رب چھ چونئی آسرا حمد و ثنا حمد و ثنا یا رب چھ چونئی آسرا حمد و ثنا حمد و ثنا اے مالک عرض و سما حمد و ثنا حمد و ثنا اے مالک عرض و سما حمد و ثنا حمد و ثنا ام سی شبن تعریف ام سی شبن تعریف اوی ونن وول ونن ای رب چونی کران سی بندگی ہی کر دو رسنیش گندگی
ربی جماعت چھومت پنی سیا کریت پنی گناہیت پنی ناب کریت پنی کمزوریت رب العالمین از کر سون دل صاف از کر سون دل توحید سون منور سنت سون منور از کر سو از کر اس امن امان زندگی عطا حیا داری کی زندگی عطا از سانن مال ماجن مغفرت شفا از بے اولادن اولاد از بے اولادن اولاد از بے روزگارن روزگار از طالب علم کامیاب آمین یا رب العالمین ربا چونی کران سے بندگی کر دور اس نش گندگی پاکی پسند چھئی خالقا حمد و ثنا پاکی پسند چھئی خالقا حمد و ثنا رب سن تعریف گو پوز گو نا مگر اس سے بیا چیز آخ تھی رب سن تعریف گو پوز رب سن حمد گو پوز مگر چھوئینا خبیب خیر الانام در اتباع تھو تس غلام یہ سون ایمان رب یوتام یت کائنات سندر آسو سون آخ قدم تھز سون آخ اشار تھز سون آخ کلام تھز تابع داری اندر فرما برداری اندر محمد رسول اللہ چھوئینا خبیب خیر الانام در اتباع تھو تس غلام تی دون جخانن منزتا حمد و ثنا تی دون جخانن منزتا حمد و ثنا حمد و ثنا رب سن تعریف ام پت چھ زانن سمجلس چھ اڑ لچ یتھندر درود سلام آس برزات اقدس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم من درود سلام نبی رحمتن پڑھن ازو ہر ہمیش کت کرن والس ازو نہ کت دیون کر ان کا انگوجا سے تلن یم چھن مانن مے ون رات وترڑ تے مے بہ ہا شن مانن درود کس درود اس میڈ ان کشمیر آس اس میڈ ان یو پی آس سو درود چھونا اس مانن اس مانن سوی درود یت مہر تر صاحب درودن محمد رسول اللہ یہ چھ سون ایمان چھ کیا ونن اچھ ایمان نمازی نو قبول جنازی نو قبول خطبی نو قبول دعائی نو قبول یتندر ناس درود برزات اقدس محمد رسول اللہ بلکہ سون ایمان اگر اکس مجلس اندر یہ حد لڑ درود ناو ہن اسم مبارک محمد رسول اللہ اگر نم نم تھی لٹ پڑو صلی اللہ علیہ وسلم اکی لٹ پڑو نا نبیان فرمو کنجوس بخیل البخیل ذکر تو اندہو فلم یسلی علاق یہ مس بروکے میونی سے وارک ہے نا پت پڑو نا درو تا چھین کہت لٹ چھس پڑو یہ تھی لٹ بوز سون ایمان مگر پڑے نیزیو درود کرے وسالت درود کری شفات یہ سون ایمان مگر درود مے ون یہ گھس نا آسن پانے بنومت کی ات گھس مہر آسن از رسول اللہ صلی اللہ علیہ وسلم فرمو رسول اللہ صلی اللہ علیہ وآلہ وسلم من صلی علی محمد صلی اللہ علیہ وسلم وقال اللہم انزل خل مکد المقرب اندک یوم القیامة یہ انسان درودہ پر نبی رحمتن صلی اللہ علیہ وسلم ام بد مگن رب العالمین سردا میں تاموز درود پر محسوس درود مگر زار پار چیسی کرن سو مقام محمود کر جاتا سو بلند مقام کر جاتا یہ مقصد جتت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یہ درود پر ام بد مگن رب سردا میں پر درود
ژٕ واتناو تِمن تانۍ دروٗد. بہٕ چھُس زارٕ پارٕ کران قیامت گژھِ بپا، مُقامِ محمود کٔرۍ زِ عطا، سُہ بُلند مُقام کٔرۍ زِ عطا، سانٮ۪ن دِلن ہِنٛدِس قرار، سانٮ۪ن چشمن ہِنٛدِس شہجار، حضرت محمد رسول اللہ. ییٚمہِ انسانن امہِ انداز پوٚر دروٗد، فرمو رسول اللہ صلی اللہ علیہ وسلم وجبت لہو شفاعتی، واجب چھُ سپدن أمِس کرِ شفاعت محشر کِس مٲدانس اندر محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم. ییٚمہِ امہِ انداز دروٗد پوٚر، امہِ انداز مونٛگ رۄبس، واجب چھُ نبی رحمتن تِم کَرن شِفات مشرقس مٲدانس اندر أمِس دروٗد خانس، یُس سُے دروٗد پَرِ یُس ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم. سمجھُن چھُ پنُن پیغمبر چھُ پرٛزناوُن. یہِ کُس پیغمبر؟ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم. اَکہِ دۄہ ٲسۍ صحابن اندر سٲنۍ موج ام المومنین عایشہ صدیقہ رضی اللہ تعالیٰ عنہا، ماجہِ بیٚنہِ کورِ یِم بوزان آسن، ساروی کھۄتہٕ لۄکٕٹ آیہِ نِکہن اندر، شِورش آیہِ کَتھ گنٛڈنہٕ، نَو ؤرِش گٔے رۄخصتی، اَرداہ ؤرِش ٲس ییٚلہِ ییٚمہِ دُنیا اِنتِقال کوٚر محمد رسول اللہ. لۄکٕٹ چِنانچہِ وۄنۍ ٲس اُمتٕچ موج یہِ مہ ہیٚکہِ اولادس سۭتۍ نِکاح کٔرِتھ، اَوَے چھَنہٕ نبی سٕنٛز گَرٕ واجنہِ ہٮ۪کان بیٛاکھ نِکاح کٔرِتھ، کیٛازِ تِم چھِ اُمت چہِ ماجہِ آسان، ماجہِ سۭتۍ مہ کَرِ کانٛہہ نِکاح. اَرداہ ؤرشی گٔے مۄنٛڈ، بظٲہِر لۄکٕٹ مگر علمہٕ لِحاظہٕ واریاہ برونٛہہ. دۄن ساسن دۄن ہَتن تہٕ وُہن حدیٖثن رٮ۪وایت کَران ام المومنین عایشہ صدیقہ رضی اللہ تعالیٰ عنہا، اَکہِ دۄہ صحابن اندر آفتاب چھُ زبردست برٛزلن، دَپان کُنہِ جایہِ چھَنہٕ آسمانس پٮ۪ٹھ اوٚبرٕ رَس تہِ کُنہِ جایہِ، آفتاب چھُ چمکان، مگر حُجرس اندر چھُ چمکان محمد رسول اللہ صلی اللہ علیہ وسلم. ام المومنین گٔے مُخٲطبت آسمان کِس آفتابس، دوٚپنے سے آسمان کیٛاہ آفتاب، لنا شمس ولی آفا کی شمس، لنا شمس ولی آفا کی شمس، معنی گوٚو اَسہِ تہِ آفتابا، آسمان ژےٚ تہِ چھُے آفتابا، مےٚ تہِ چھُ آفتابا، ژےٚ تہِ چھُے آفتابا، و شمسی خیر من شمس السماء، و شمسی خیر من شمس السماء، مگر یہ آسمان کیا آفتاب، چانہِ کھۄتہٕ نُندٕ بوٚن چھُ میون یہِ آفتاب محمد رسول اللہ، چانہِ کھۄتہٕ افضل، چانہِ کھۄتہٕ بہتر چھُ میون یہِ آفتاب محمد رسول اللہ. سوال کٔرِو، کرن والیو کوٚر سوال، أسۍ سٲنۍ موج آفتابہٕ یوٗر چمکان آسمانس اندر، یہِ کیازِ چھُنہٕ بہتر، چونٕے آفتاب کیازِ چھُ بہتر محمد رسول اللہ. جواب دِوان موج، دَپان ف اِن شمسا تتلو بادل فجر، ف اِن شمسا تتلو بادل فجر. ہے سوال کرن والیو، ییٚلہِ یہِ آفتاب آسمانُک آفتاب چھُ طلوع گژھان، مال چھِ پھٔجمٕژ آسان، مال چھِ پھٔجمٕژ آسان، گاش چھُ اومُت آسان، اَدٕ چھُ آفتاب کھسان چھُنا، گۄڈٕ چھا یِوان گاش کِنہٕ گۄڈٕ چھُ آفتاب کھسان، جُمعہ ناز چھُ ناز، گۄڈٕ چھا گاش یِوان کِنہٕ آفتاب کھسان، گۄڈٕ چھُ گاش یِوان.
دوپنک یہ ہسا افضل آفتاب مگر یل یہ کھسان گاش اومت مال پھٹمت اد کھسان آفتاب یہ امیک کمال گاش یہ کھسان فإن شمسا تتلو بعد الفجر وشمسی تالع بعد العشاء وشمسی تالع بعد العشاء مگر میون آفتاب یل چمکیو کائنات سانہ گٹن اندر کائنات شرکس اندر بدعتن اندر چاہے کائنات گمرخی اندر یل آفتاب طلوع سپدیو محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یل طلوع سپدیو محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم آیہ کریم کور میں تلاوت سورہ فاطر کے حوال رب العالمین بیان کرل ان الذین یتلون کتاب اللہ واقاموا الصلاۃ وانفقوا مما رزقناہم سرا وعلانیہ تری قسم کے لوکن ذکر آئے کر بے شک تم لوگ یم قرآن مجید تلاوت کریں بیم نماز قائم تو دائم تھائیں بیم سانی دتمت مز خرچ کریں درائے حضرت اللہ ات واسط یت رتس ست ات تعلق یت رتس ست نمبر اک شہر القرآن یقن ون تو اشار بوز یہ رت اس یل نازل کور قرآن رب کائنات برذات اقدس محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم قرآن کتہو پڑھو صبح قرآن اگر دہے اکی پار کرو تلاوت تیل تک گردان اوتر جمعہ اندر بس مسجد نفر سمکھو دپن ہو بچی چھن کرن تلاوت ہٹس ورنڈاس پر مے پس کرن چھ دپن آز ژورمی مسیا مے پس دپن ترویم سپار کرن تلاوت ژورمی ماہ رمضان ترویم سپار اس کرن تلاوت یمس مسلمانس نے آز تہ موقع آو قرآن کھولنس یم مسلمان نے آز تہ کھول قرآن تمس کت چومت ماہ رمضانک تمس کت چومت ماہ رمضان فلسف سمجھ ان الذین یتلون کتاب اللہ بے شک تم لوگ یمو لول بر قرآن مجید ماہ رمضان اندر یوت نا بہونی رتن تمام زندگی اندر یمو لول بر قرآن مجید یم قرآن پرن ول بنے قرآن پرناون ول بنے یہ یوت کتاب چھ کائنات اندر سا کتابا اے فلانی آئی کڑی ہوس نیبر فستانی آئی کڑی ہوس نیبر اس نے مے وائی سہ کڑی ہوس نیبر ات کڑ تھی پتہ یہ کس کتاب چھ دنیا کے کتب خانوں کو چاہے تو جلا ڈالو دنیا کے کتب خانوں کو چاہے تو جلا ڈالو جلے گا کیا میرا قرآن جو ہے حافظ کے سینے میں جلے گا کیا میرا قرآن جو ہے حافظ کے سینے میں انا نحن نزلنا الذکر و انا له لحافظون تم لوگ یمو قرآن لول بور چیٹ آئی شہ پانچ تام ٹائم زر منٹ نمبر اخ نمبر ز واقام الصلاۃ ماہ رمضان نماز پڑھن والو مبارک تراوی پڑھن والو مبارک سلے چکوتن مسجد چکواتن
کرن چون قدم قبور رب العالمین کرن سون منگل قبور رب العالمین سون تراوی کرن قبور رب العالمین مگر یل مشر میدان گس برپا اول ما یغاصب به العبد یوم القیامت الصلاۃ مشر میدان گس بپا گورنت رب العالمین کھڑا کری گورنت پرچی نماز متعلق ون سا جوانا ون سا مسلمانا ون سا کوڑی ون سا بزرگا سوس کا مذاق کرن نماز سید کی نماز اس قائم تو دائم سوس کا ماہ رمضان اس پڑھن شب قدر دو سے چھٹی کرن اگر پت ایم پر بے دون دون تی کونس پڑھ تی پتو سی یز دو کرن عید گاہ سندر چھٹی پتو سن کہاں رتن پڑھنے یہ نماز لگنے کنی نماز یم لوگ مکمل بنے نماز ماہ رمضان چھو تربیت یم از پانچ وقت آسنس سی تراویح کی رقص تہ پج علاو بیچ روزدار تاکہ امس گس تربیت باقین کہن رتن پڑھی کم از کم پانچ وقت نماز گئی چیز یم لوگ قرآن لول برن یم لوگ نماز تھین قائم تو دائم وانفقو مما رزقناہم آپ کو زکات دن سو ضروری دن اگر نو سی تمہ سی نماز ضائع تو برباد تم سن حج برباد تم سن روز لگن کنے قرآن پڑھن لگن کنے اگر نصابس ووت زکات کورن انکار ربن سوز مکان بناو سا بناو کوڑ چی خاندر کرن کرو سا نیچو چی خاندر کرن کرو سا بزرگ چھ پن سواری خاطر چھ گاڑ انن ان سا اگر یہ خرچ کرنے پت وہر چے کی رقم ہرو امس روپ دپان ساڑھ ستنمت گئی چے ہت مز ڈائے روپی مے ظلم یہ تمس یوت اس نصابس وات یمس تہ پانس گئی عیالس بھرتی برابر تہ تمس زکات کی ما چھس اگر ام پتہ ذم ڈائے روپی بند تھیک ہے نوز بلا یہ گئی چیٹ زن سی نماز لگن کنی کیاز یت رکن چھو نماز روز حج یت زکات یہ گو زکات یہ ضروری دن سارے مگر یہ آیس اندر روب فرماون وانفقو ترم خصوصیت تم مسلمان تم خرچ کر مما رزق ناہم یس تم رزق کور عطا تم زی مینڈ بنان زی چوچ بنان اخ دن در راہ حضرت اللہ بیا کھون بیا کھون نبی رحمت سندس دربارس اندر سائل چھنا حدیث مبارکس اندر لاش ہوئی کھوتم زبئی مبارکس پہ نکار چھسے کورمت اس سہنت نیون مگر تمام زندگی اندر نصابس وات مت زکات دتمت نبی رحمت یل تیوت مال تم ایسے نصابس واتن زکات کر دی ہے مگر امہ باوجود اس خرچاونس اندر واریا تیز محمد رسول اللہ ون اس بوزن ماہ رمضانس اندر اس گردان کرن دوئی لٹ جبریلس نش محمد رسول اللہ صلی اللہ علیہ وسلم اور ام پتہ سخاوت اندر تیوتا بروٹ گھن یہ پہ آندی یم الفاظ یہ پہ تیز آندی آتے پہ تیز گھن سخاوت اندر خرچاونس اندر محمد رسول اللہ تم ترچاون یہ کم یمن کم تم زکات واتن نصابس واتن مگر امہ باوجود خرچاون در رائے حضرت اللہ سر والانی نن پہ خرچاون خفیہ پہ خرچا پائی گھنس لگن ونس کور نخ مسجد سیرس دہ گاڑی اننہ ژور گاڑی اننہ ون زن کنس گئی میان طرف سیرس ژور گاڑی مگر ناؤ گھس پتہ آن بہت یو تن جمعہ اندر اکس جائیں کی وری بروٹ چھس بہ اکس جائے مسجد اندر خطبہ دیوان پگہ چھ عرفہ کالکت عید مسجد اندر چھ کرن مشور شامنس شام نماز پڑھنے پتہ تریم پور چھ مسجد بناون ز پور چھ گمت مکمل ات تریمس پورس ٹاٹ انی پگہ دہس اندر پگہ دہس اندر صبح ایزو فجرس پہ پوس کی سو ساری تو تاکہ پگہ دہس اندر انو تریمس پورس ٹاٹ کالکت پڑھنے عید نماز یہ کال فیصلہ کرن ٹھیک چھا گئی مسجد اندر فل مسجد اتھے پہ لوگ فل گئی صبح صبح دمو فجرس اسمو وین تو پوس ہیت اونوا کیسا یتھ انو ٹاٹ اس مسجد چائے ات ٹاٹ ترائی تریمس پورس
تریمس پورس ٹاٹ ترائی تن پہ ایندم ون پی تم کن ترائی ون پی تم کن ترائی حگوان پانند مالن مل بدل جنت دیوان تمن ایمان ولہ تمن ایمان ات بدل دی جنت ذات ذل جلال حضرت اتقوا النار نبیو فرمو اتقوا النار بچو پن پان از نار جہنم مول وسین سی موج وسین سی خاندارن وسین سی اولاد وسین سی بچو پن پان از نار جہنم کت پڑی یا رسول اللہ اتقوا النار ولو بشق تمر اگر اکوئی خضر تی دیو در رائے حضرت اللہ یہ جمیت اہل حدیث تحصیل نار ول یون شڑول یہ اجتماع گھن ماہ رمضانس اندر پہ پروگرام آن پن جائیں جمیت خاطر تحصیل خاطر چند کر جمع تحصیل خاطر چند گھن جمع تھی بہو سری صفن اندر افطار لوگ نزدیک واتو ان شاء اللہ تھی بہو صفن اندر اخ زو وتھن تم کر چند جمع تحصیل خاطر تیز اخ ذمہ دار وتھن مہربانی کر وتھن تمام گزارش کر چند ترائن یل چند ترائن یل ترو یل عرش مجید پہ ترائی پن دست قدرت یل تہند خاطر ذات ذل جلال حضرت اللہ جل جلال ہو جل شان ہو یہ حدیث قدسیس اندر فرماون رب العالمین اس تام واتن رسول اللہ صلی اللہ علیہ وسلم یا ابن آدم ان فق ان فق علیک اے بنی آدم ثر میان وتہ اندر خرچ ثے پہ کر خرچ ذات ذل جلال حضرت اللہ جل جلال ہو جل شان ہو رب العالمین سوز و دہ در دنیا ہزار در آخرت سارے گزارش کر من جا بل حسن فلغو اشرم صالحا تو کرو اخنی کی دہن دیو رب العالمین ماہ رمضان افطارک وقت نزدیک صدقہ ان واجن بلائن رکاون صدقہ سوچ بیمار شفا سوزن رب العالمین صدقہ سوچ دنیا تو آخرت آباد کرن رب العالمین صدقہ سوچ جہنم کے عذاب نش دون نجات رب العالمین صدقہ دن یہ تن کم یمس تمس تن ترائے حضرت اللہ من جا بل حسن فلح اشرم صالحہ شیخ نور الدین رحمت اللہ خیال فرماون سانی علاقک گبل روزن کوئی موس اندر کوئی موس اندر روزن تک دس توحید ون کی توحید پہ کر لاڑ تے ٹراڑ وات مگر تیل تس نش روکہ موجود چھنا دپان پھولے واوق دفل بو نئی دولت برتل وبری نزا پھولے واوق دفل بو نئی دولت برتل وبری نزا خدائی دیتوی خرچن کیتوی ہی نیکی کرک راوی نزا یم لوگ قرآن لول برن قرآن پڑن بی تھین نماز قائم تو دویم بی خرچائن رب سن دتمت مز درائے حضرت اللہ نن پوڑ یا خفیہ یرجون تجارت لن تبور یموی کور تجار تھا یموی کور تجار تھا یموی کور کارا یت کارس نہ گاٹ تو نقصان کے دنیا اندر یم کار دنیا اندر یم تجارت تمن سارنی اندر چھو نقصان تے فائدہ تے یم تے کار دنیا اندر کرو تت من چھ ز پہلو یا گس نقصان یا ای گا یا ای فائدہ مگر رب فرماون یہ چھ سو سودا یت فائدہ یوت نقصان نکیں یم رب سی کتاب برن لول نماز تھین قائم تو دائم بے خرچائن رب العالمین سے دتمت مز در رائے حضرت اللہ رب العالمین اس مگو رب العالمین یمو دیت یہ دن تھا پنے دربار قبول یور ان ول یم چھ سن حاجات کر روا رب سن حاجات کر روا سن حاجات کر روا مے چھ پنی رفیق ایچ ایم ٹی پیٹھ کوڑی مول واجن کوڑی نہ رب العالمین تم کرو پنن گھرن اندر آباد سانن کوڑن سان حضرن حضرن کوڑن سان رب العالمین ام سر حاجات کر روا سن حاجات کر روا علی محمد صاحب میون رفیق میون قریب شبیر صاحب رب العالمین یمن سان یم بزانک یم بزانک محترم سریر صاحب الحمدللہ بار بار واتن یمن پکناون یہ اس بڑے ون یمن پکن برو برو انشاء اللہ رب العالمین کر قدم مدد رب العالمین دی ہمت انشاء اللہ یوتام یمن اندر تی اخلاص آس اندر اخلاص آس اللہ تعالیٰ کر بنائے سانہ خاطر باعث نجات انشاء اللہ دنیا اندر تہ آخرت اندر
ذات رب العالمين يمن سانين علماء كراما سانين رفيقا سانين خطيبا رب العالمين يمن نون حالا كرش پنين يمن كر پنين حفاظت سانين گلن سان سانين گبرن سان واریا کوڑچ یمن اللہ تعالی چ بخشش کرن رب العالمین تمن کر تہ اندر حفاظت رب تمن کر پنی حفاظت تمن کر پنی حفاظت رب العالمین امن امان زندگی کراتا امن امان زندگی کراتا رب العالمین بوئی چار کراتا رب العالمین توحید زندگی کراتا سنت زندگی کراتا قران مجید پڑھن دی توفیق پڑھ دی سمجھن دی توفیق بیمارن بخش شفا حاضر بیمارن شفا غیب بیمارن شفا لٹن تے بڑن بیمارن شفا لا علاج بیمارن شفا رب یل لکھتے لز با ایمان کرم میں زم تھے در زبان لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم السلام علیکم ورحمۃ اللہ